وَلہٕ ہٮ۪ن وٮ۪نا، ہٮ۪ن وٮ۪نا۔ وَل سا، 104 کِلوٗ، 104 کِلوٗ۔ تِمن گٔے ژور ژور گٔے، تِمن گٔے 8 کِلوٗ۔ دِ کرٛٮ۪کھ، دِ کرٛٮ۪کھ۔ وَلہٕ ہٮ۪ن وٮ۪نا، وَلہٕ موجا، وَلہٕ پَتَے مۄکلہِ، وَلہٕ۔ ہٮ۪نٛدَے تہٕ یورٕ چھِ کھنٛگ چھِنہ۔ اَہَن حظ۔ اَدٕ دِ کرٛٮ۪کھ، وَل سا، دِ کرٛٮ۪کھ۔ کھنٛگ منٛز، کھنٛگ منٛز، 100، کِوی، کِوی۔ وَل سا۔ وَل سا، 104 کِلوٗ۔ ژٕ وَن یِم نہ یورٕ، نہ نہِ یِم کَتہِ؟ ہے، یِم آسہِ ہے ژوٗرِ دِنۍ گٔمٕتۍ یارٕ۔ ژوٗرِ دِنۍ چھا گٔمٕتۍ؟ اَدٕ یَتھ کُس نہٕ یِمے ہوٚتمٕتۍ ہٮ۪نٛد وٮ۪نٛد سٲری چھِ۔ یِم چھا ہوٚتمٕتۍ؟ اَدٕ کیٛاہ چھِ یِمن؟ وۄزٕلۍ کَرٕنۍ؟ آ، یِم چھِ وۄزٕلۍ کَرٕنۍ۔ وَل یُکُن، وَل یُکُن۔ وَل بہٕ کَڑَے خوٗنہٕ سِرینٛجا اَکھ۔ او، ژےٚ نَے چھُے گۄڈٕ خوٗنٕے۔ ژٕ کیٛاہ سِکیٖما کَرٮ۪کھ اَتھ؟ تھاو نظر ژٕ۔ دِ نظر، دِ نظر، وۄزُل کیٛاہ بَنیو وۄزُل؟ وٲے سا۔ ژٔے موجے۔ اَتھ چھُ خوٗن پٮ۪وان بَرُن۔ خوٗن ہا؟ آ، دِ کرٛٮ۪کھ، دِ کرٛٮ۪کھ۔ وَل سا، ہے، وَل سا، وَل سا، پَتہ مۄکلی ماہِ رمضان، وَلہٕ ہے۔ وَل سا، وَل سا۔ 160 کِلوٗ، وَل سا، یہِ کُس چھُ؟ او، کُس چھُ؟ او، مۄکھ ژٕ، مۄکھ ژٕ، پھٹا پھٹ یا گالو نہٕ چھِ آز۔ یہِ گالو سٲنِس ایریاہَس منٛز کُس؟ کَتہِ چھُ یہِ؟ ژٕ دِ نظر، یہِ کُس اوس سٲنِس ایریاہَس منٛز سَستہٕ کٕنان سانہِ کھۄتہٕ؟ أمِس تھاو نمبر تُلِتھ۔ تٔمِس تُل مےٚ نمبر، سُہ اوس منڈی منٛز، پتہٕ أمِس کران ٹٔچ آنچار۔ ٹٔچ آنچار چھُ أمِس کران۔ تٔمِس تُل مےٚ نمبر۔ دِ کرٛٮ۪کھ، دِ کرٛٮ۪کھ۔ وَل سا، ہٮ۪ن وٮ۪ن۔ وارِ منٛز بِہِتھ چھَس وٕچھان چھَس کوترَس، یار ژاو براڈ وے ہوٹلَس منٛز، یار ژاو براڈ وے ہوٹلَس منٛز۔ سُہ کھٮ۪وان بِریانی، بیٚیہِ چٮ۪وان کافی، بہٕ سوزنَے آفی بِل بَرنہِ، بہٕ سوزنَے آفی بِل بَرنہِ۔ ہے شُبہ۔ ہو۔ اہن، ژےٚ کتھ پٮ۪ٹھ منٛد چھوتھس بہٕ؟ ژےٚ نَے چھے اتھ چٲنٛٹِس لگان بِہِتھٕے۔ نہ، وۄنۍ کیٛاہ، وۄنۍ دوٚپ ٹایم پاس چھِ کران، بیٚیہِ چھَس یپٲرۍ کٲم کران۔ یہِ گوٚو اکھ ٹایم پاس، امہِ کھۄتہٕ ؤنۍ زِ ہا اصل پہن امہِ زبٲنۍ کینٛہہ۔ صرف چھکھ آسان گٮ۪وان۔ نہ، گٮ۪ونہ، مےٚ کیٛاہ چھُ، ہوٹے چھُم گٮ۪ونہ۔ ژٕ نَے بنکھ نہٕ سِنگر۔ نہ، بنہ، تھاو نظر، ژٕ کیٛاہ ژٕ کر کٲمٕے۔ بتہٕ تہِ بنیو نہٕ والُن یور کینٛہہ۔ ہوتٮ۪ن چھُے ہٮ۪نٛد وٮ۪نٛد وول۔ نیر اَن ہٮ۪نٛد وٮ۪نٛد اکھ، ییٚتٮ۪ن کھٮ۪مو کھٔسیٖلہِ منٛز۔ نیر۔ تُل ٹھیٖک ہے چھُ، آز نیر، بہٕ آیہِ پرٛارے ییٚتی۔ گۄڈٕنِچ لٹہِ آیہِ آز عقل، بوٗزتھا؟ نیر وۄنۍ وٕچھِ نا بہٕ، نیر۔ اصل پہم أنۍ زِ، ہے، ییٚتہِ نہٕ مےٚ تَگہِ نا کار کرُن، اَن نا اصل۔ نیر، نیر۔ نخرٕ ہاے چھکھ کران۔ وَلہٕ سِسٹر، وَلہٕ، وَلہٕ بیٹا۔ دِ کرٛٮ۪کھ، دِ کرٛٮ۪کھ زٕ۔ 102 کِلوٗ، 102 کِلوٗ۔ آے ہسا۔ آے، ہٮ۪نٛد وٮ۪نٛدے رٕتۍ۔ وَن سا کیٛاہ چھُ نیُن؟ سَستہٕ۔ تو بوزا نہٕ ژٕ کۭژاہ ریٹ دِوان سَستہٕ ییٚتٮ۪ن چھِ۔ اَسہِ گوٚو سَستہٕ، سَستہٕ مال۔ بوٗزِو کَتھ، ییٚتٮ۪ن چھِ أسۍ دُکاندار چھٮ۪ڑ والان۔ تِم چھِ 100س دِوان 4 کِلوٗ۔ وَن سا کیٛاہ چھُ تھاوُن؟ ژٕ تھاو مےٚ ہٮ۪نٛد وٮ۪نٛد اَکھ اَصٕل پَہَن۔ رَٹ سا۔ چھُ ہٮ۪نٛد وٮ۪نٛد۔ تو نا، یہِ چھِ اَکھ مِنَٹ، روٗز تیٚلہِ اَکھ مِنَٹ۔ دِ سا چِتُن دار۔ رَٹ سا کوتاہ رَٹھٕے یوت چھُے۔ تو وہ، یَتھٕے کھٔر چھِ لَگہِ یہِ نا۔ یہِ نا۔ نہ، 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 مےٚ چھِ خراب۔ چِتہٕ۔ رَٹ سا، چھِ یہِ اوٚنمُت خاص۔ چِترا۔ تو نا، یہِ نہ، یہِ باسان دوٗرے الگ۔ ژٕ کیٛازِ نخرٕ کران؟ ژٕ کیٛازِ چھَکھ نخرٕ کران؟ رَٹ، وٕچھ۔ دۄیہِ خٲر کرِ۔ یہِ چھُ اَصٕل ہٮ۪نٛد وٮ۪نٛد۔ دۄیہِ خٲر کرِ۔ آ، بیٚیہِ چھُ مےٚ لگان بوزان، میٛادَس روزان تھوڑا گڑبڑ۔ مےٚ چھَنہٕ ڈاکٹرن لیٚچھمٕژ اینڈوسکوپی۔ بہٕ چھَس دَپان وۄنۍ دِ ژٕ اَکھ مِنٹ، دِ سا، دِ سا، دِ سا أمِس دَواے مَژرانٛگَن۔ رَٹ سا، یہِ گوٚو دَواے اَموٗج۔ تو بوزان، یہِ کیٛاہ دیُتوٕ مےٚ تۄہہِ میٛادٕ دَوا؟ یہِ گوٚو میٛادٕ دَوا، یہِ چھُ اوٚنمُت امریکہ پٮ۪ٹھ۔ نہ، یہِ کیٛاہ چھُ، کیٛاہ بوزان، یہِ کیٛاہ چھُ؟ امروٗد، امروٗد۔ بوٗزتھا؟ پَپایا تو۔ کیٛاہ چھُس وَنان؟ پَپایا۔ یہِ لگہِ مےٚ میٛادَس اَصٕل۔ آ، اَصٕل لگہِ۔ آ، مےٚ کوٗتاہ چھُ وۄنۍ دیُن ٹوٹل؟ ژےٚ چھُے برابر 200 دِنۍ۔ تو کَتھ چھِم تیٚلہِ 200؟ 200، 200، خربٕز تہِ نیوٗتھ، امروٗد تہِ نیوٗتھ۔ نہ، خربٕز مےٚ کَرناو تہٕ قسم، مےٚ کُس چھُ خربٕز نیوٗتھ؟ مےٚ کَرناو تلاشی کَر، بہٕ چھَس وۄنۍ ییٚتی، بہٕ درٛاے سا ییٚتٮ۪ن۔ ییٚتہِ چھُنہ یہِ چھُ ہٮ۪نٛد وٮ۪نٛد۔ ہَتہٕ یہِ ہٮ۪نٛد وٮ۪نٛد چھُ لَگیٛاو وۄنۍ۔ یہِ چھُ گژھان، یہِ چھُ بابا اَدٕ پَتہٕ کَتھ کھیٚتۍ مےٚ رۄپیَس 200؟ أے، یَتھ کھژان چھِ۔ مےٚ دَپان کَتھ چھِ کھژان، تُہۍ کیٛازِ ظُلُم کَران؟ اگر دُکاندارَس نِش یورٕ وزن کرناوِ، 450۔ شیخ چھِ تُہۍ کَرناوِ وزن۔ ژھوٚت ژھوٚت وۄتھان، لڑٲے چھِ لگان۔ لڑٲے کیٛاہ لگہِ؟ کَرٕنۍ لگیٛاو وۄنۍ تہِ کرٛٮ۪کھ ٲسِو دِوان، یی نہ کانٛہہ، وۄنۍ آو کسٹمر، وۄنۍ کیٛاہ کھژو ریٹ؟ ہے، تَلہ مہ تُل ٹینشن۔ نیُن چھُے تہٕ نہِ، تیٚلہِ تھاو ییٚتٮ۪ن خربٕز۔ اَدٕ یَتھ کَر وزن، تھاو بہٕ۔ ہے، ماہِ رمضانٕے چھِ، مہ تُل ٹینشن۔ وزن، وزن، وزن کر یَتھ رَٹھ۔ وزن اَتھ چھِ کٔرِتھ، اَتھ چھِ کٔرِتھ۔ ژٕ کر کٲم، ژٕ کھُلاو کرٛوم، پتہٕ کر کٲم، پتہٕ لیکھ hendwen.com۔ Dot Shabir تھٲیزِ سۭتۍ۔ تتہِ تیٚرِ مےٚ ریٹ تہِ تتہِ تیٚرِ ریٹ پانے۔ تُلِو کینٛہہ چھُنہٕ اکھتُے کرے یَوٕ کٲم، اَسہِ آسہِ پرہُم کنڈٕ اوٚنمُت۔ بچہِ اکھ آو، سُہ ترٛٲو ماجہِ یَلہٕ، تٔمِس گوٚو پرمان روٹہٕ۔ اَسہِ پیٚیہِ 8000 چیٚٹۍ دِنۍ۔ بوٗزتھا؟ وۄنۍ کینٛہہ چھُنہٕ پرواے۔ دِ پونٛسہٕ دِ۔ دِمہو نا۔ دِ پونٛسہٕ جلدی۔ تُہۍ چھِو پتہٕ حال گٔمٕژ کتھا۔ مگر سُہ لگیو اصٕل، یہِ حظ چھُ ژےٚ تیٖژ۔ تیٖژ چھِ تیٖژ۔ ہے، نیر سا، مہ سا تُل ٹینشن۔ آز چھِ ماہِ رمضان۔ وَل سا، 104 کِلوٗ، 104 کِلوٗ، وَل سا۔ گٔے کوٚت یہِ ہٮ۪نٛد وٮ۪نٛد اَننہِ، ہا؟ ییٖتِس کالَس ہے بہٕ اِسلام آباد ہٮ۪نٛد وٮ۪نٛد اَنہٕ ہا۔ اوے شُبا، اوے پھیرِ وۄنۍ، اوے۔ کیٛاہ گوٚو؟ ہے، ژےٚ دۄہ دیُتُتھ اوٗرۍ۔ ژٕ کوٗتاہ شور چھُکھ کران پٔتۍ کِنۍ؟ تِمو دوٚپ آٹوٗ والٮ۪و، یہِ کُس چھُے کرٛٮ۪کہٕ تُلان پٔتۍ کِنۍ؟ کیٛازِ؟ وۄنۍ زاکھ سیوٚد خانٛدار چھُ۔ بہٕ کیٛاہ وَنہٕ؟ تَلہ مےٚ ہا گژھن اِنسَلٹ رَٹُن، مےٚ ہٮ۪نٛد وٮ۪نٛد رَٹہٕ۔ اے، ژےٚ مےٚ ہٮ۪نٛد وٮ۪نٛد اَننہِ سوٗزُکھ، ژےٚ کیٛاہ اوٚنمُت کِوی اورٕ؟ تۄہہِ نہ چھُنہٕ کِوی، اَز چھُ ہٮ۪نٛد وٮ۪نٛد وارٕ وٕچھ۔ ہے، یہِ لَگہِ ہا مےٚ ہے۔ تیٚلہِ؟ بہٕ چھُس یِتھۍ یِتھۍ 18 کھٮ۪وان۔ اَدٕ نیر تیٚلہِ۔ ہے، یِمَے چھِ چٲنۍ کار آسان۔ ہتو وَنیٛاو مےٚ تیٚلہِ نیر گٔے زِ پانے، تیٚلہِ کٔمۍ دَپیٛاوٕے بہٕ سوزٕنۍ؟ ژےٚ کٔرٕتھ ییٚتہِ قٲقِل بٕیَن بٕیَن۔ بٕیَن، مےٚ دوٚپ مےٚ چھُ تَگان اَصٕل کار کَرُن، ژٕ چھُکھ کَران یِمَے پھَکلَت کار، ژٕ اَنَکھ نیوٗلٕے پیوٗلٕے اورٕ۔ اَتھ مَے نَژناو، ہے، اَتھ مَے نَژناو۔ نیر گژھ پانے، نیر، نیر مو کھار مےٚ تِم ٹٮ۪نشَن، بہٕ کھٮ۪مہٕ یہِ پانَس، نیر۔ بہٕ کھَنَے ییٚتی قبر۔ قبر کھَنَکھ ییٚتی، وۄتھ تھوٚد۔ بہٕ اَنہٕ پانے کھیٚیہِ ژٕے۔ نیر اَنہٕ، بہٕ سوزٕ یہِ ماجہِ، نیر۔ کَتھ ژٕ پتہ مۄکلی ریٹٕے۔ پُشپا راج۔ پُشپا راج سمجھ کے ہٮ۪نٛد وٮ۪نٛد سمجھا ہے کیا؟ ہاں۔ خربوز ہے میں خربوز۔ ژٕ کُس؟ پُشپا۔ ژٕ کَتہِ اوسُکھ؟ فِلم وٕچھنہِ پُشپا۔ فِلم وٕچھنہِ۔ نیُن چھُ یا کینٛہہ؟ آ، مےٚ دِ خربوز، خربوز۔ خربوز۔ دِ سا خربوز، ہے۔ رَٹ۔ پونٛسہٕ؟ پونٛسہٕ کَتہِ چھی؟ پونٛسہٕ چھی نہٕ۔ وَل سا، ہے، ہَتھ ژور۔ خربوز چھی، خربوز چھی، ہے۔ وَلا ٹوٹا، ہے، وَلا، ہے۔ وۄنۍ چھُ مال کمٕے، ہے۔ مالے گوٚمُت وۄنۍ کمٕے۔ اَوا، مال ووت۔ دِ کرٛٮ۪کھ، دِ کرٛٮ۪کھ، ہَتھ۔ ہَتھ، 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 ہَتھ۔ وَلا، وَلا، وَلا۔ وَلا، ہے، وَل سا، وَل سا، مال چھُ تازٕ تازٕ، مال چھُ تازٕ تازٕ۔ گٲڑۍ سایڈَس۔ یہِ کیٛاہ أنِتھ سوِفٹ؟ مےٚ باسان نٮ۪نہٕ پٮ۪ٹھ چھُ گوٚمُت نا۔ سُلے۔ یہِ وَن تَم کٔہۍ چھُو کٕنان؟ 104 کِلوٗ۔ 104 کِلوٗ۔ بیٛالہِ وَرٲے چھا اَتہِ کینٛہہ؟ بیٛالہِ وَرٲے؟ ہاں۔ اَوا۔ بیٛالہِ وَرٲے تہِ چھُ۔ ژےٚ کوٗتاہ گژھی؟ ژےٚ کوٗتاہ چھُے وزن؟ وزن ہا؟ ہاں؟ 38 کِلوٗ۔ مےٚ گژھِ 39 کِلوٗ ہٮ۪نٛد وٮ۪نٛد آسُن۔ 39۔ 39 کِلوٗ۔ ہا، بہٕ چھُس 38، یہِ گوٚو 39۔ نہ، ژٕ وَن ریٹ وَن سیوٚد۔ ووٚنُے ہا 104 کِلوٗ۔ ہَتَس دِکھا 15 کِلوٗ؟ یوٗرۍ یِو۔ ہے، ہَتَس دِ 15 کِلوٗ۔ بازر چھُکھا ووتمُت؟ بازر چھُ۔ ہے، چھُس نا ووتمُت، ہے۔ چھُکھا ووتمُت بازر؟ 15 کِلوٗ دِ ہَتَس، 15 کِلوٗ۔ ہَتَس ہا۔ یہِ چھُ 15 کِلوٗ کٕنان ہَتَس۔ ہے، تولہٕ، ہو، تولہٕ، مو کر شور، تولہٕ۔ یہِ چھُ تُلۍ تہٕ ہٮ۪نہٕ یَنہٕ۔ یہِ چھُ تُلِتھ۔ کوتاہ چھُ یہِ؟ یہِ چھُ 2 کِلوٗ۔ گٔے 2 کِلوٗ۔ آ۔ یہِ گٔے برابر 70 کِلوٗ، گٔے 39۔ نہ، سیوٚد وَن کٔژ کِلوٗ چھِ؟ ہو، ووٚنُے نا 39، ژٕ کیٛاہ بیٚیہِ شوق کران؟ 39۔ آ۔ مےٚ دِ ککرِ ورٲے ککٕر، مےٚ کتھ لگہِ ککٕر؟ ژٕ ما چھُکھ دٔلیٖل؟ اچھا، اورٕ ککرِ بغٲر؟ ہے، اورٕ اچھا، چھِ مٔلۍ۔ بغٲر أڑۍ۔ آ، ییٚتہِ نہٕ سبٕز آسہِ۔ یہِ نہ سا چھُ سبٕز، یہِ چھُ وۄزُل۔ دِ ژٔٹِتھ۔ ژٔٹِتھ ہا؟ ژٔٹِتھ دِ۔ آ، شاکھ چھُ۔ ژَٹ۔ تَل سا۔ اوہ، اوہ۔ ژَٹ۔ آ، وۄنۍ ننی أنٛدرٕ کیُتھ نیری۔ أتی ننی نا۔ تۄہہِ کرناو بہٕ ٹٔٹۍ۔ میول اگر درٛاوٕے، پتہٕ؟ کلس والے۔ کلس آو؟ آ۔ ٹھٔہر، فِکرِ ہا تاران ییٚتی۔ ژَٹ سا۔ تُل سا، تُل سا۔ وٲے سا، لال کیٛاہ چھُے؟ أچھن یی گاش، تَلہ تُل۔ ہے، یہِ چھُ زیادٕ وۄزُل۔ ہے، کیٛاہ چھُ؟ یہِ چھُ زیادٕ وۄزُل، یہِ لگی نہٕ۔ تیٚلہِ کیٛاہ نِیہِ؟ أسۍ کیٛاہ ژَٹنَے تھٲے، یوٗرۍ یو۔ پکِو، کیٛاہ؟ ژےٚ ہٮ۪نٛد وٮ۪نٛد ژَٹنَے۔ ہے، وۄنۍ کیٛاہ کَرٮ۪کھ ژٕ؟ ہے، کیٛاہ کَرَن یہِ؟ ہے، کَرٮ۪کھ ژٕ، ہے، ہے۔ ہے، ہے، ہے۔ کَتھٕ چھُکھ لاگان۔ وَسہٕ بۄن۔ وَسہٕ بۄن۔ بَرنی گاڑِ، ہو۔ بَرنی گاڑِ۔ کر گٲڑۍ سٹارٹ۔ او فاروق احمد، مگر اکھ چیٖزو وَنے۔ یِمو یِوان یِم آٹوٗ وٲلۍ سیل دِنہِ۔ ہٮ۪نٛد وٮ۪نٛد ٲسۍ مےٚ، خربٕز ٲسۍ مےٚ، یِم گٔے خراب۔ سڑے وۄنۍ ییٚتہِ، یِم چھِ دِوان سَر ریٹ۔ یِم چھِ لگیا، أسۍ چھِ کٕنان ہَتَس 3 کِلوٗ، یِم چھِ دِوان ہَتَس 2 کِلوٗ، 1.5 کِلوٗ۔ یِمو مۄکلوو کارٕے۔ ژےٚ کیٛاہ کوٚرُتھ تَتھ؟ سُہ مٮ۪وَے اوسُے ژےٚ، تَتھ کیٛاہ کوٚرُتھ؟ سُہ؟ دَپ ژٕ، ژےٚ تہِ کَرے یِمو آٹوٗ والٮ۪و تسلے۔ تسلے، تسلے۔ بہٕ چھُس دَپان کٕننٕے ٹوٹل کِہیٖنۍ۔ او، مےٚ کوٚر شامَتھ بنٛدٕے۔ ہِنٛز گۄناہ، بیٚیہِ کیٛاہ؟ مےٚ کوٚر بنٛدٕے، مےٚ پُشراو أکہِ شاہ وٕچھ وۄنۍ مولویَس یَپٲرۍ ریس کیٛاہ لَگہِ آٹوٗ والٮ۪ن ہٕنٛز۔ فِکرے چھُنہٕ تَران۔ زَن چھُ یِمن چھُنہٕ بِہتھٕے لَگان زَن کُنہِ۔ وٕچھ ژٕ کرٛٮ۪کہٕ گژھن وٕنۍ۔ پَتہٕ چھُس بہٕ کَنَن تھاوان اِیر فون منٛز، بوزان ژھۄپہٕ کٔرِتھ۔ دۄن ژورَن کَریوم شَلَک، ییٚلہِ نہٕ تِمَن پوٗرٕے کینٛہہ، کیٛاہ کَرٕ؟ ہتا، مےٚ دیُت پَتہٕ ارشاد مولوی، أمِس یہِ ٹھیکَے گوٚو وۄنۍ ژےٚ۔ مےٚ دوٚپُس، بہٕ کٕنہٕ نہٕ وۄنۍ، یہِ چھُ چٲنی چھٲتۍ۔ اَصٕلو کوٚرُتھ، اَصٕلو کوٚرُتھ، بَڑٕ بہٕ تہِ مۄکلاوَن یِم۔ نہ، مۄکلاو یہِ کِلوٗ زٕ ژور نہ، یا مۄکلیو کارٕے۔ کیٛاہ وایی یہِ، وایی یہِ۔ او، یِمن ژھٕننا چھٔڑ، آز آو گژھِ نہٕ میٲنۍ تہِ چھکلس۔ یِمن ژھٕنو چھٔڑ، ژھٕنو یِمن۔ دَپان، آز ہا گژھِ میٲنۍ یَتھ قتل۔ راتھ دۄہس تہِ دِتۍ مےٚ 50 آٹوٗ والٮ۪ن چوب۔ ہتو تۄہہِ سون کارٕے مۄکلووُ۔ ہتو یار، ژٕ چھُکھ دِوان، بوز میٲنۍ کتھ شانتی سان۔ بہٕ تھاوَتھ گانس منٛز بنٛد، باخۄدا۔ باخۄدا تھاوَن بہٕ گانس منٛز بنٛد۔ او، بَرنٕے یار، بَرو ژٕ مال، بَرو ژٕ مال۔ چھُس بہٕ وٕنکٮ۪ن۔